کَنَن کٔرِو رٲچھ۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، قیامت کا دن آئے گا۔ کیا؟ یومئذ تعرضون لا تخفی منکم خافیہ۔ اللہ پاک حساب لے گا۔ جنت تیار ہوگی، جہنم بھڑکی ہوگی، پُل صراط لگے گا۔ پُل صراط چھا پَے جہنم پٮ۪ٹھ کوٗتاہ بوٚڑ کٔدل چھُ؟ 15,000 ؤری سفر۔ کوٗتاہ؟ 15,000 ؤری سفر۔ 5,000 ؤری چھُ وَسوُن، 5,000 ؤری چھُ کھسوُن، 5,000 ؤری چھُ پلین پُل صراط۔ بہٕ چھُس دَپان، جوانو، وہاں پار ہونا ہے، ہمیں نبی سے ملاقات کرنی ہے۔ تتہِ لگہِ زبردست حساب۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، صحابہ، قیامتس منٛز یی اکھ شخص، کیٛاہ یی؟ دھیان تھٲیِو، قیامتس منٛز یی، یہِ وَنہِ اللہ تعالیٰ ہس، دَپٮ۪س، رۄبا، مےٚ پٮ۪ٹھ کَرِکھا ظُلُم؟ اللہ تعالیٰ فرمایس، نہ۔ رۄبا، عدل کَرِکھا؟ اللہ تعالیٰ فرمایس، آ۔ دَپٮ۪س، رۄبا، مےٚ کر تہٕ عدل، مےٚ مت اَنتن وۄپر گواہ ژٕ کٕہٕنۍ، مےٚ گژھِ ہا پننُے جسمٕے گوٲہی۔ اب چھیڑ چھاڑ مت کرو بھائی، میری طرف دھیان رکھو، میری طرف دھیان رکھو۔ رۄبا، مےٚ گژھِ نہٕ گوٲہی وۄپر دیُن۔ اللہ تعالیٰ فرمایس، ٹھیٖک چھُ۔ أمِس جوانس باسہِ نا، مطلب، میون جسم چھُ، یہِ کتہِ ونہِ مےٚ خلاف؟ نہ۔ اللہ تعالیٰ فرمایس، تَلہ أمِس کٔرِوکھ اَتھٕ کھڑا۔ اَتھٕ گژھن کھڑا۔ اَتھٕ لاگن وَنُن۔ یہِ چھُ مسلم شریفس منٛز۔ کتھ منٛز؟ کیٛاہ لاگن وَنُن؟ دَپنس، رۄبا، اَسہِ حرام کتہِ روٚٹ؟ اَسہِ چھُ باسان جوانن نا، اَسہِ چھُ باسان تہٕ سی سی کیمرہ چھُ دُنیاہس منٛزٕے یوت، تَتہِ کتہِ آسن؟ ہتا، ییٚمۍ رۄبن دٮ۪ماغ بنوو یِمن أزکٮ۪ن سی سی کیمرہ والٮ۪ن، تٔمِس رۄبس نِش گژھِ ڈِلیٖٹ کینٛہہ؟ اَمی اوسُے علامہ اقبال ونان، ہوں گے۔ اگر چٲنۍ انہِ گٔٹ یہِ ٲسۍ راتن منٛز کران، اگر دوٚیمِس نفرس پاے لٔج، بُتھ چھُ سا دِوان پتہٕ؟ شرم چھا یِوان؟ ژےٚ کیٛازِ چھُے نہٕ تصور قیامتس منٛز آسہِ پانہٕ بِہِتھ محمد رسول اللہ؟ تٔمِس بُتھِ کنہِ کُس جواب دِمو؟ 124,000 انبیاء صحابہ، اور بیٚیہِ اوسُکھ سٹیٹس یوت تھاوان، ہم حسینی ہے، حضرت حسین وہاں ہوگا اور کربلا کی قربانی لے کے ہوگا۔ ییٚمہِ ساتہٕ اتھن ہٕنٛدۍ اتھٕ وۄتھن جوانن تھوٚد، پریگننٹ ہوں گے، نبی صٲب فرمو، ملعون، لعنتی ہے۔ تِم ٲسۍ پننیو اتھو سۭتۍ بدکٲری کران۔ اور تۄہہِ چھا پَے تِمن جوانن کیٛاہ بیٛاکھ سزا چھُ اللہ تعالیٰ دِوان نکاح پتہٕ؟ ان کو بچہ نہیں پیدا ہوتا ہے۔ ہاں، کٲنٛسہِ چھُ ہٮ۪کان ٲسِتھ رۄب سٕنٛدِ طرفہٕ آزمٲیش تہِ، مگر اکثرن چھُ عذاب یِم یہِ غلط کٲم چھِنہ اتھو سۭتۍ کران، اتھو سۭتۍ بدکٲرین منٛز مبتلا۔ اللہ پاک ان کو بچے کی نعمت پہلے چھین لیتا ہے۔ اور بدکٲری چھو پَے بیٛاکھ سزا کیٛاہ چھُ؟ اذا ظہر الزنا ظہر الفقر والمسکنہ۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، یتھ قومس منٛز ییٖژاہ بدکٲری گژھِ، تتھ قومس چھُ اللہ تعالیٰ غربت انان۔ کۭتیاہ جوان چھِ پڑھا لکھا گرِ بِہِتھ؟ چھا؟ یِمن دُکان تِم تہِ پریشان، بزنس وٲلۍ پریشان، یِمن تنخواہ مُلازمت کران تِم تہِ پریشان۔ برکتٕے چھنہٕ کٲنٛسہِ۔ وجہ کیٛاہ چھُ؟ بلایہِ لگے وجہ چھُ دۄیو چیٖزو سۭتۍ بے برکتی یِوان، بے نمٲزی سۭتۍ، بدکٲری سۭتۍ۔ ییٚمِس جوانس بدکٲری ہٕنٛز لت لٔج، آپ سمجھو، سُہ روزِ جہنم۔ یہِ دپان، ہے، وۄنۍ زالے مے، بے نمٲز نا۔ شرٲبی زن دپان، ہتا جہنم، دپان، وۄنۍ زالے مے۔ پھُکی والٮ۪ن دپان، مو کٔرِو پھُکی کٲم، دپان، وۄنۍ زالے اَسے۔ لُکن ہُنٛد حق کھٮ۪ن والٮ۪ن دپان، ہتا مو کھیٚیِو، دپان، وۄنۍ زالے اَسے۔ تیٚلہِ زالے نمازِ گُزارن، تیٚلہِ زالے دستارن، تیٚلہِ زالے یِم راتس دۄہس دِنٕچ کٲم، سُہ کتھ زالہِ تیٚلہِ؟ تتہِ چھُ جنت تہِ تہٕ جہنم تہِ۔ یہِ دھوکہٕ مہ دِ پانس۔ یہ خاک اپنی فطرت میں نہ نوری ہے نہ ناری ہے، عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی۔ یِم اتھٕ کرن سورُے بیان، اتھٕ کرن سورُے بیان۔ اسہِ کتٮ۪ن کوٚر غٲر محرم کورٮ۪ن ٹچ؟ نبی اکرم صلی اللہ علیہ وسلم فرماو، العینان زناہما النظر، أچھو کُن غٲر محرمس کُن وُچھُن، صرف نظر تراوٕنۍ، غلط نظر، آنکھوں کا زنا ہے۔ والاذنان زناہما الاستماع، کانوں سے کسی غیر مرد کی بات سننا، غیر عورت کی بات سننا، غیر لڑکی کی بات سننا کانوں سے زنا ہو گیا۔ واللسان زناہما الکلام، وۄپر کورِ سۭتۍ، زیٚوِ سۭتۍ غلط کلام کرُن زبان کا زنا ہے۔ والید زناہا البطش، کٲنٛسہِ کورِ لوگُت غلط اتھٕ، ہاتھوں کا زنا اور بدکاری ہے۔ اتھ چھنہٕ کتھے، ژٕ کرکھا کوچنگ سینٹرس منٛز دٔچھۍ پٔچھۍ؟ ہاں؟ ژٕ لاگکھا دوستن کورِ، لڑکہٕ موٗدیا؟ ییٚتہِ گُزرے لڑکہٕ، ژےٚ وُچھُتھ نا لڑکہٕ کۭتیاہ ٲسۍ یَوٕ مناوان ہُہ گٮ۪وَن پٲتھٕر؟ ییٚتہِ موٗدۍ لڑکہٕ، لڑکوں کی کمی ہے؟ وٕچھ جوان کۭتیٛاہ دربدٔرۍ چھِ۔ تَلہٕ بَلاے تۄہہِ وَنہو بہٕ سیٖریَس پٲٹھۍ کَتھ اَکھ، تُہۍ بوٗزِو یہِ پوٗرٕ دھیان سان۔ تۄہہِ چھُو نا سٲری اکثر سٹوڈنٹ بَلاے لگو، تُہۍ چھِو واریاہ اَصٕل، واریاہ نیک، جو مسجد میں آ گئے، اچھا ہے۔ بَلاے لگو، تُہۍ ؤنِو مےٚ، ژےٚ گژھِ نا will power آسُن۔ أڑۍ چھِ تۄہہِ منٛز اسلام آباد ڈسٹرکٹٕکۍ، چھا؟ شُپین ڈسٹرکٹٕکۍ، پلوامہ، بارہمولہ، کپوارہ۔ بَلاے لگو، آپ کا ماں باپ خون پسینہ کرتا ہے۔ تِم دَپان، یِم سوزوکھ أسۍ پرنہِ، چھا؟ بہٕ چھُس دَپان، تُہۍ بٔنِو نظر دِتھ، تُہۍ کٔرِو پنُن will power زِندٕ۔ تُہۍ ترٛٲیِو نیگیٹِو سورُے ذہن یَلہٕ، پازِٹِو وَتھ رٔٹِو۔ دنیا کو بتا دو، ہم سکالر بن جائیں گے، سائنٹسٹ بن جائیں گے، ڈاکٹر بنیں گے لیکن یونیک، لیکچرر بنیں گے یونیک، انجینئر بنیں گے یونیک۔ ییٚلہِ ژےٚ ییٖژاہ رۄپیہِ لٲگِتھ، ژٕ چھُکھ وُنہِ فون کران گارٕ بارَمن، کھیوٚوتھے؟ ووٚژھکھا؟ بتہٕ کھیوٚوتھا؟ ہتا، بہٕ چھُسے دپان، ژےٚ چھُے ماتم کرُن۔ کیٛاہ چھُے کرُن؟ بہٕ چھُسے دپان، ژٕ اَن ہُنٛدُر آب، چلے کلانس۔ ژٕ ترٛاو مٮ۪نٛگن سِرینج کر ہُنٛدرِ آبٕکۍ دٮ۪ماغس۔ ژٕ کڑ فرجو منٛز یکھ، کیٛاہ کر؟ سُہ لاگ یتھ دٮ۪ماغس یتھ دِ ٹکور، یُس ژور ڈسٹرکٹ ترٲیِتھ ووٚتھ پرنہِ، پتہٕ چھُ ییٚتہِ تہِ کران شۄنٛگوا، ؤتھوا۔ ہتا، ژٕ کۭتِس کالس روزکھ مُکریرس پٮ۪ٹھ؟ ہاں؟ ژےٚ چھُے نا وُنہِ بدلنُک دۄہے یُن؟ بوز جگر گوشہ، یِمن 10 ؤرین تہِ غلط تعلق روٗد۔ تھوو کٲنٛسہِ غٲر محرمس سۭتۍ غلط تعلق 10 ؤری، 10 ؤری گوٚوس نہٕ تٔمِس سۭتۍ خانٛدر۔ یِم 10 ؤری ہاریو یہِ کِنہٕ زیٖنِن؟ ہاریو کِنہٕ زیٖنِن؟ ہارا ہوا ہے، ہارا ہوا ہے۔ اور خانٛدرٕ پتہٕ چھو پاے کِژھ گرٕ واجِنۍ میلٮ۪س؟ غلطس منٛز اوس نہٕ مبتلا۔ قرآن پاکُک اعلان چھُ، "الخبیثات للخبیثین والخبیثون للخبیثات والطیبات للطیبین والطیبون للطیبات۔" اللہ تعالیٰ فرمان، خبیث مردوں کو نکاح میں خبیث عورت ملے گی۔ تِژھ دی گرٕ واجِنۍ اللہ تعالیٰ، جہنم بنایی دُنیاہس۔ ہاں، پاک دامن روز۔ رۄب دی تِژھ گرٕ واجِنۍ، اس کو دیکھنا آپ کو عبادت لگے گا۔ سکون زندگی۔ پھیر، پھیر ہٹرِ ہٹرِ، در در، ییٚتہِ ہاے گژھِ تتہِ کٔرزِ ہیلو۔ پھیر ہٹرِ ہٹرِ۔ 4 ؤری، 10 ؤری، 15 ؤری، مگر گژھو کوٚت؟ رز تہٕ گز لگہِ، کیٛاہ لگہِ؟ The day of judgment، یوم یقوم الناس لرب العالمین، مالک یوم الدین۔ ایک دن آئے گا، اس پوری دنیا کو اللہ ہلا کے رکھ دے گا۔ اذا السماء انفطرت، ایک دن آئے گا، آسمان پھٹ جائے گا۔ والجبال اوتادا، پہاڑ پھٹ جائیں گے۔ اذا الشمس کورت، اللہ تعالیٰ آسمان کو پھاڑ دے گا۔ اذا الشمس کورت، آفتاب کو بے نور کر دے گا۔ واذا النجوم انکدرت، تارے پھٹ جائیں گے۔ پھر اللہ ایک دن ہمیں کھڑا کرے گا، حساب و کتاب۔ جگر گوشہ، پتہٕ گژھِ دھماکہ اکھ، سٲری لُکھ گژھن قبرو منٛز کھڑا۔ کیٛاہ گژھن؟ دَپن، ہو، أسۍ کیٛازِ گٔے کھڑا؟ أسۍ کیٛازِ گٔے کھڑا؟ اعلان گژھِ، آ جوانو، کوریو، بُزرگو، ؤلِو، ؤلِو، روزِ محشر ہا لوٚگ۔ کیٛاہ لوٚگ؟ اللہ تعالیٰ دِیِن نجات۔ ہیا، کُنہِ ساتہٕ چھِ دَپان، نیٖٹَس چھُ وُنہِ رِزلٹ 6 بجہِ۔ کٔژِ بجہِ؟ کٔژِ بجہِ؟ 5:30 چھِ آسان بجیمژٕ۔ پوٚز وَنہٕ، اَتھ أڑِس گھنٹَس کُس کُس وٕچھ فِلم تیُتھ کال؟ وٕچھا کانٛہہ؟ بَتہٕ کُس کھیٚیہِ؟ ہیا، سورُے آسہِ شرٛپی کھیوٚمُت تہٕ آسہِ اَتھ۔ نٔروَس ہا گژھکھ، اگر ملٹی ٹیلنٹ تہِ آسکھ نا، ٹیلنٹڈ، ماسٹر مایِنڈ، کیٛاہ کیٛاہ بلاے آسکھ، تتھ أڑِس گھنٹس یُتھُے اعلان چھُنا گژھان، رِزلٹ ہا درٛاو، سورُے چھُ گژھان مٔشِتھ، چھا؟ تُہۍ ؤنِو، ییٚلہِ قیامتس منٛز اعلان گژھِ، رِزلٹ درٛاو، روزِ محشر لوٚگ، حساب چھُ دیُن، جہنم چھُ ییٚمہِ اَنٛدٕ، جنت چھُ ییٚمہِ اَنٛدٕ، زٕے وَتھ چھِ۔ کیٛاہ چھِ؟ اللہ تعالیٰ دِیِن نجات۔ وۄنۍ یہِ جوان اکھ، أمِس باسہِ شاید یِم ہوٚتہِ گٔے گۄناہ، تِم چھِ چھُپتھٕے۔ ہُہ ریسٹورنٹ تہِ آسہِ مٔشتٕے گوٚمُت خۄدا صٲبَس، ہا؟ نعوذ باللہ۔ ہُپٲرۍ تِم پارکہِ کِنۍ نَژُن، سۄ تہِ آسٮ۪س مٔشتٕے گٔمٕژ، ہاں؟ اللہ تعالیٰ فرماوان، يومئذ تعرضون لا تخفى منكم خافية۔ یا رسول اللہ، بیان کٔرِو، یِمن ؤنِو، کِہیٖنۍ روزِ نہٕ چھُپِتھ۔ کیٛاہ؟ یہِ کیٛاہ سا راتس گوٚو شراب، ڈرگ، ناچ گانا، بینڈ باجا، غلط تعلقات، غلط باتیں، غلط میسجز، ہر ایک آنکھوں کی چوری کھل کے سامنے آئے گی۔ تہجد گزار ہُنٛد تہجد تہِ آسہِ نوٚن، شرابین ہُنٛد شراب تہِ آسہِ نوٚن۔ شرابین چھُ باسان، اَسہِ چھُنہٕ مرنُے ما۔ حیا، مسلم شریفس منٛز فرمو رسول اکرم، فرموک صحابہ، تۄہہِ چھا پَے شرابین کیٛاہ چاونایہِ اللہ تعالیٰ جہنمس منٛز؟ کیٛاہ حض؟ فرموک ضروٗر بہِ ضروٗر چاونایکھ طینۃ الخبال۔ تہِ کیٛاہ حض گوٚو طینۃ الخبال؟ فرموک، عصاة اہل النار، جہنمین نیرِ جہنمس منٛز پاک غلاظت، تژروے ہِش شرابین چاوناونہٕ۔ پتہٕ فرموک مسند احمدس منٛز، لمبی حدیث ہے، ایک جملہ کوٹ کر رہا ہوں۔ فرموک صحابہ، ضرور بہِ ضرور شرابیوں کو اللہ پلائے گا نہر غوطہ۔ تہِ کیٛاہ حض گوٚو نہر غوطہ؟ فرموک، یِمو کوریو دُنیاہس منٛز بدکٲری کٔر، تِمن کرِ اللہ تعالیٰ شرم گاہ کِنۍ جہنمس منٛز ناپٲکی ہٕنٛز نارِ چالو۔ سۄ ناپٲکی چاوناونہٕ کٕمن؟ شرابین۔ شرابین چھنہٕ زیادٕ لایف، سنگرن چھنہٕ زیادٕ لایف۔ یہاں آپ بینڈ بجاؤ، قیامت میں بینڈ بجا دی جائے گی۔ ژٕ کرکھا تُم ترُم؟ دپان شراب سۭتۍ چھُ مےٚ سکوٗن یِوان، بینڈ باجا سۭتۍ چھُ سکوٗن، ہاں؟ استغفر اللہ، کیا نبی کو یہ سکون نہیں تھا؟ مےٚ چھُ تۄہہِ پٮ۪ٹھ نظر۔ عقابی روح جو بیدار ہوتی ہے جوانوں میں، نظر آتی ہے ان کو منزل آسمانوں میں۔ بلے لگو تلہ تُہۍ تھٲیِو گۄڈٕ کتھ اکھ یاد۔ تُہۍ ؤنِو مےٚ، تۄہہِ چھُوا یاد ییٚلہِ نبیَس سٲنِس آسہِ طائفس منٛز کنہِ لاینہِ؟ یاد چھُوا؟ یاد کرو واقعات۔ تِم تہِ ٲسۍ جوان۔ نبی صٲب اوس برونٛٹھ برونٛٹھ ژلان، ہُم ٲسۍ کنہِ لایان۔ تلہ تصور ان ییٚلہِ نبیَس آسہٕ کنہِ وسان۔ تلہ تصور کر ییٚلہِ نبی صٲبس یتھ سرے مبارکس کٕنۍ آے، پتہٕ گٔے بے ہوش۔ کیٛاہ گٔے؟ ہیا بلاے لگے، ژےٚ زن پیٚیہِ پنُن مول بٕتھِ کَنۍ، ژےٚ لگی نا شرٛاکھ؟ سون نبی پیوٚو پتھر، کیٛاہ پیوٚو؟ تِمو کٲفرو وُزنو، دوٚپُس، "اے محمد، اے محمد۔" نبی صٲبس باسیو یِمن آو انصاف، کیٛاہ آوُکھ؟ تِمو بدبختو چھو پَے کیٛاہ کٔر؟ دوٚپُس، "ژےٚ چھے پَے اَسہِ کیٛازِ اوٚنُے ژےٚ ہوش؟ کیٛازِ؟" دوٚپُن، "اَسہِ دوٚپ ژٕ ژَلکھ بیٚیہِ أسۍ لاگوے پتہٕ۔" استغفر اللہ۔ تۄہہِ چھا پَے سون نبی اکرم صلی اللہ علیہ وسلم کعبس منٛز ٲسۍ نماز پران، کٲفرو اوٚن اوٗنٹ ڈوٚم، پتہٕ تھویس سجدس منٛز پٮ۪ٹھٕ۔ پتہٕ ہیٚکہِ نہٕ نبی صٲب تھوٚد ؤتھِتھ۔ وہ دن بھی اللہ کے نبی نے دیکھا، اور ہماری اسلامی تواریخ میں ایسا دن بھی گزرا ہے۔ اکھ جنگ اوس چلان، غزوہ خندق۔ اکھ صحابہ صٲب عرض کوٚرُن، یا رسول اللہ، بۄچھِ حض ستٲو۔ کیٛاہ؟ بۄچھِ حض ستٲو۔ نبی صٲب فرموس، کۭژاہ بۄچھِ لٔجی؟ تٔمۍ تُج شِکمہِ مُبارکہِ پٮ۪ٹھ ژادر، تھوٚو تَتہِ ٲس کٕنۍ گٔنٛڈِتھ۔ نبی صٲب فرموس، آ جا دیکھو۔ پتہٕ تُجِکھ ژادرِ مُبارک، اَتہِ آسہٕ زٕ کَنہِ گٔنٛڈِتھ۔ اللہ۔ یہ پیٹ پہ پتھر، یہ خون بہانا، یہ زمین پر گرنا، یہ اونٹ کی اوجڑی اپنی، ہاں، پیٹھ پہ لینا، وجہ کیا تھا؟ وجہ یہ تھا، آگے ایک نسل آنے والی ہے نوجوانوں کی۔ نبیَس ٲس نظر تۄہہِ پٮ۪ٹھ، کیٛاہ ٲس؟ بہٕ چھُسو تۄہہِ دَپان، زٕے صف چھُو، زٕے صف۔ سِنگر نیرن الگ، ہاں، اگر توبہٕ کرن۔ کیٛاہ کرن؟ ہم کسی کو نیچی نظر سے نہیں دیکھتے۔ نہیں، نہیں، اللہ گواہ ہے، میں کہتا ہوں محبت دکھاؤ۔ لیکن اگر تُہۍ دٔپِو نا ہم کشمیر کو، أسۍ بناوو یہِ سِنگِنگ وارڈ۔ شرابیو آسہِ پننہِ جایہِ قسم کھیوٚمُت نا، أسۍ چلاوو ییٚتہِ گرٕ گرٕ شراب، ہے نا؟ پھُکی والے آسہِ دوٚپمُت، أسۍ کرو کالہٕ پگاہ پھُکی کٲم، ڈرگ کریں گے، ہاں؟ پھر ہم برداشت کریں گے، نبی روضے میں تڑپ رہے، ہاں؟ بہٕ چھُسو دَپان، آپ ساتھ دو گے نا انشاءاللہ؟ بہٕ چھُسو دَپان، آپ ایک زبان کرو انشاءاللہ۔ اللہ تعالیٰ زندگی رکھے گا نا، اللہ تعالیٰ جوانی رکھے گا نا، شراب کو ننگا کر دوں گا انشاءاللہ۔ مگر اگر جوان أسۍ کھڑا گژھن، تہِ کیٛاہ گوٚو سِنگر؟ تہِ کیٛاہ گٔے ہارٹ ٹچنگ وائس؟ یہ بینڈ باجا ہے نا، میوزک بینڈ باجا، اس کو میں گالی بنا کے رکھ دوں گا۔ یہ میں آپ سے وعدہ کرتا ہوں، شراب کو گالی بنا کے رکھ دوں گا۔ یہ گرل فرینڈ بوائے فرینڈ تہذیب، یہ ناچ گانا اور رنڈیوں کا بازاروں میں آنا، پتہٕ ژھٕنۍ کوٗر لڑکس اتھس منٛز، پھر یاد نہیں رہتا کربلا کا میدان، پھر یاد نہیں رہے گا نبی کا پتھر پھانا، پھر یاد نہیں رہے گا طائف میں نبی کا خون بہانا۔ میں کہتا ہوں ننگا کر کے رکھ دوں گا انشاءاللہ۔ انشاءاللہ۔ اکھ گۄناہ، اکھ گۄناہ۔ شرٲبِس گژھِ شراب چٮ۪ن برونٛٹھ باسُن، میں اپنی ماں کو غلط نگاہ سے ہاتھ لگاتا ہوں، ایسا جرم بنا کے چھوڑ دوں گا شراب کو۔ مطلب ہماری مائیں نہیں ہے، ہماری بیٹیاں نہیں ہے۔ اسلام مٹہِ نہٕ کینٛہہ۔ بہٕ چھُسو تۄہہِ دَپان، ہم امتحان کی گھڑیاں میں چل، اللہ تعالیٰ کو اسلام چلانا ہے۔ نبی صٲبس جھکایہِ نہٕ اللہ تعالیٰ، وہ ہمیشہ سر بلند تھا، سر بلند ہے۔ مےٚ چھُ واللہ حٲرت گژھان۔ تُہۍ وٕچھِو، یپٲرۍ چھُ اَسہِ نبی، کیٛاہ چھُ؟ یپٲرۍ چھُ اَسہِ، یپٲرۍ چھِ بدکٲری، أسۍ چھِ دَپان، نبیَس ژٕ رُک أتھی، أسۍ گٔے یَتھ سۭتۍ۔ نہ، تُہۍ ؤنِو مےٚ، مطلب، سِنگر کہیں پر آتا ہے، سِنگر؟ مطلب، یپٲرۍ چھُ نبی، نبی سٕنٛز دعوت چھَنہ؟ أسۍ چھِ کران مجلس اٹینڈ، چھِنہ؟ أسۍ چھِ دَپان نبیَس، مطلب، وٕنکٮ۪س تھَژٕ معاف۔ بہٕ چھُس دَپان، ہاں، یہِ چھِ یِژھٕے ہِش کَتھا نا۔ وٕچھِو، تُہۍ مٲنۍ تو نبی صٲب چھُ یِتھ کٲٹھۍ کھڑا، سُہ چھُ دَپان، ؤلِو یُکُن۔ ہورٕ چھُ سِنگر، تُہۍ چھِو دَپان، نہ، ژٕ روٗد أتھی۔ پَتہٕ چھُ نبی صٲب وٕچھان تیٚلہِ، نعوذ باللہ۔ مطلب، یہی مطلب ہے نا۔ بلایہِ لگہو رست گز لگہِ، جہنمس کھوٗژِو، بہٕ تہِ کھوژٕ، تُہۍ تہِ کھوٗژِو، سۄ چھَنہٕ لۄکٕٹ کتھا جہنم۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، صحیح مسلمس منٛز چھِ روایت، فرموکھ، صحابہ، تۄہہِ چھا پتہ؟ فرموکھ، جہنمس منٛز کس آسہِ ساروی کھۄتہٕ کم عذاب؟ کس ہس؟ فرموکھ، ساروی کھۄتہٕ کم عذاب آسہِ جہنمس منٛز أکِس شخصس، تٔمِس لاگہِ اللہ تعالیٰ نارُک بوٗٹھ۔ کیٛاہ لاگٮ۪س؟ نارُک۔ فرموکھ، مٮ۪نٛگہٕ وسنس گرٛکِتھ، کھورن تل گژھن جمع، مٮ۪نٛگہٕ وسنس کٲڑِتھ، جمع کتٮ۪ن گژھن؟ فرموکھ، یہِ آسہِ ساروی کھۄتہٕ کم عذاب۔ اگر أمِس شخصس پرٛژھِ نہ کتھ، ژےٚ کوٗتاہ عذاب؟ یہِ دپہِ، ساروی کھۄتہٕ اعلیٰ عذاب۔ مگر أمِس آسہِ ساروی کھۄتہٕ، ییٚلہِ کم گوٚو یہِ، تہٕ زیادٕ کوٗتاہ آسہِ تتہِ؟ شور مہ تُلِو جگر گوشہ۔ تٔتھی دھیان تٔتھۍ۔ تُہۍ بِہِو پتھرٕے ییٚتٮ۪ن، تُہۍ بِہِو پتھرٕے۔ بِہِو تُہۍ پتھر۔ باقین تہِ ترٛٲیِو جاے۔ تۄہہِ اگر سکریٖن لگیوٕ بۄنہٕ کنہِ تہِ بِہِو۔ انتظام نہیں تھا سکرین کا۔ یہ آپ کو پتہ نہیں تھا جوان اچھے بھی ہیں۔ ان کو شاید پتہ تھا نا، اٹینڈ ہوتا ہے صرف کن کی محفلیں۔ یِمن بچارٮ۪ن اوس نہٕ پَے نا، مطلب، شاید سارے غلط ہے۔ نہیں، یہ دیکھو، یہ بھی ہے اللہ والے، نبی والے، ہے نا؟ بہرحال، میں دل سے آپ کو دعا دیتا ہوں، اللہ آپ کو کامیاب کرے، قبول کرے۔ آپ نے گھر بار چھوڑا ہے، اللہ پاک آپ کو قبول کرے۔ جہنم۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، اللہ تعالیٰ ہن زول جہنم 1000 ؤریس، تتھ گوٚو نار وۄزُل۔ پتہٕ زولُن بیٚیہِ 1000 ؤریس، تتھ گوٚو نار سفید۔ پتہٕ زولُن ترٛیٚیِمہِ لٹہِ 1000 ؤریس، تتھ گوٚو نار کرٛہُن۔ آز تام چھُ جہنمس نار کرٛہُن۔ کیُتھ؟ بلکہ اکہِ ساتہٕ ٲسۍ تشریف فرما رسول اکرم، اچانک گٔے آواز۔ فرموکھ، صحابہ، تۄہہِ بوٗزوا آواز؟ اہن حظ، بوٗز ہے۔ فرموکھ، تۄہہِ چھا پَے آواز کتھ گٔے؟ کتھ حظ؟ فرموکھ، اللہ تعالیٰ ہن دیُت 70 ؤری برونٛٹھ جہنم کہِ ڈنجہِ پٮ۪ٹھ کنہِ پلس دکہٕ جہنمس کُن۔ 70 ؤرین روٗد وسان، آز ووت ژٔکِس تل۔ اس لیے بلاے لگے تھا یاد، جہنمٕچ گہرٲیی کیٛاہ چھِ۔ ہاں، یپٲرۍ چھُ جنت، یپٲرۍ چھُ جہنم تیار۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، یہِ چھُ پانس تام انسانس کُکُن پکہِ۔ فرموکھ، یُس یتھ طریٖقس پٮ۪ٹھ زندگی گُزارِ، کیٛاہ؟ یُس یتھ طریٖقس پٮ۪ٹھ، فرموکھ، أمِس یی موت أتھۍ طریٖقس پٮ۪ٹھ۔ کیٛاہ یِیَس؟ امیُک مطلب گوٚو، اگر کانٛہہ جوان شرابس منٛز چھُ مُبتلا، أمِس یِیہِ موت آبِ زمزم چٮ۪وان چٮ۪وان؟ أمِس کِتھ کٲٹھۍ یی موت؟ اگر کانٛہہ جوان چھُ بے نمٲز، أمِس یِیا تہجد پران پران موت؟ أمِس کتھ حالتس منٛز یی موت؟ بے نمٲزی حالتس منٛز۔ اور ہُتہِ آسہِ تتھ حساب و کتاب۔ اللہ اکبر۔ اکہِ ساتہٕ اوس سون نبی صٲب صلی اللہ علیہ وسلم نماز پران۔ کیٛاہ ٲسۍ پران؟ حساب کتاب تہِ آسہِ نا خطرناک۔ پتہٕ مونٛگُکھ دعا، اللہم حاسبنی حسابا یسیرا۔ رۄبا، مےٚ کر حساب یسیرا عطا۔ عائشہ صدیقہ رضی اللہ عنہا، تِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، حساب یسیرا کیٛاہ حظ گوٚو؟ نبی اکرم صلی اللہ علیہ وسلم فرمو، حساب یسیرا گوٚو ییٚلہِ اللہ تعالیٰ کٲنٛسہِ ہٕنٛدِس نامہ اعمالس قیامتس منٛز چھان بیٖن لگایہِ۔ کیٛاہ لگایہِ؟ چھان بیٖن چھو پاے کیٛاہ گٔے؟ کُنہِ ساتہٕ آسہِ تۄہہِ سکوٗلن منٛز وٕچھمُت، ٹیٖچر چھُ آسان مارکِنٛگ کران۔ کیٛاہ کران؟ چھُنہٕ آسان مارکِنٛگ کران؟ پتہٕ چھُ ٹیٖچر تتھ دھیان دِوان زیادٕ کینٛہہ۔ حساب یسیرا فرمووُکھ، ییٚلہِ نہٕ اللہ تعالیٰ چھان بیٖن کرِ نامہ اعمالس، تہِ کیٛاہ مطلب گوٚو؟ تَلہٕ سا دھیان تھٲیِو تُہۍ۔ نماز کٔژِ بجہِ؟ تُہۍ تھٲیِو دھیان، تُہۍ تھٲیِو دھیان۔ کٔژِ بجہِ چھِ نماز؟ تُہۍ تھٲیِو بلاے لگٲیِو دھیان۔ نبی صٲبن فرموس، حساباً یسیرا گوٚو ییٚلہِ نہٕ رۄب کٲنٛسہِ ہٕنٛدِس نامۂ عملس چھان بیٖن کرِ۔ پتہٕ فرموس عائشہ، ہلاک گوٚو سُہ انسان ییٚمِس رۄب نامۂ عملس چھان بیٖن کرِ۔ کُنہِ ساتہٕ چھِ آسان سکوٗلس منٛز، پتہٕ چھِ أسۍ دِوان استادس سۭتۍ آنسر شیٖٹ ایگزام دِتھ۔ پتہٕ چھُ استاد آسان فون کران، چھُ آسان ٹِکا ٹِکا دِوان، شُرۍ چھِ دپان، "ہے، لوٚگ سا بلاے، وۄنۍ دیانٕے چھُنہٕ دِوان۔" نہ۔ پتہٕ ییٚلہِ استاد چھُ کُنہِ ساتہٕ کران کٲم، موبایل تھاوان بنٛد، چھا؟ پتہٕ چھُ کران ماٹُن، دپان، "یہِ کُس چھُ رول نمبر 10؟" ہُہ چھُ ونان، "کھوٗژ کھوٗژ بہٕ حظ۔" پتہٕ چھُ استاد اورٕ کران، ییٚلہِ سُہ یُتُے کرِ نا، ییٚلہِ رۄب وول استاد آسہِ۔ یِم مےٚ ریکارڈ بوزن، یِم چھِ کھالان انسٹاگرامس، فیس بُکس، واٹس ایپس تھاوان سٹیٹس، چھُنا؟ تُہۍ ؤنِو مےٚ، بلاے لگو، اگر ژےٚ کالچن گۄناہ گوٚوُے، سُہ چھُپاو، سُہ کیٛاہ تھاو؟ تتھ کر توبہٕ۔ ییٚلہِ جوانن ریکارڈ کھول انسٹاگرامس، کھولُن نا، یہِ وُچھ لُکہٕ لچھو، کۭتیاہ وُچھ؟ وُچھ نا لُکہٕ لچھو۔ یہِ جوان أمۍ تھوٚو لاک کٔرِتھ فونس، یہِ شوٚنٛگ۔ یہِ گُزریو أتھۍ رٲژ منٛز۔ لُکہٕ لچھو بوٗز ریکارڈ۔ لچھن ہٕنٛز لعنت چھِ قبرِ پٮ۪ٹھ چالو۔ کٔژن ہٕنٛز؟ أمۍ کیٛاہ پھہلو؟ اَمی چھِ أسۍ دَپان، گناہ کا ایڈورٹائز مت کرو۔ اگر جوانن کالچن فلم وٕچھ، ژےٚ کیٛاہ ضروٗرت چھے صُبحن شیئر it کٲنٛسہِ ترٛاوٕنۍ؟ بہٕ چھُس دَپان، أمی جگر گوشا، ہیلو ٹیوٗن، رِنگ ٹون مہ تھاو ریکارڈ۔ ژےٚ کری کُنہِ ساتہٕ کانٛہہ خۄداے سُنٛد دوست فون، ژےٚ درٛاوُے 30 سیکنڈن ریکارڈ، کوٚرتھن نا گۄناہ گار؟ سٹیٹس چھُے ژےٚ وٕچھان نفرس 300، ژےٚ تھوٚوُتھ سٹیٹس ریکارڈ، ژےٚ کۭتیاہ بوزنٲوتھکھ؟ یہ جرم ہے۔ وٕچھ، ییٚلہِ کالچن چھُنہ گۄناہ گژھان، اللہ تعالیٰ چھُ دَپان، دَپان چھُس، "او، ژٕ تہِ کھےٚ کَتھ، بہٕ تہِ کھٮ۪مہٕ کَتھ۔ ژٕ تہِ ؤنۍ زِ نہٕ کٲنٛسے، بہٕ رۄب تہِ وَنَے نہٕ۔ کر توبہٕ، بہٕ کَرَے معاف۔" یہِ ییٚلہِ صُبحن کوچِنگ سینٹر گژھِ، أمِس یی آفتاب۔ یہِ چھُ وَنان دوستَن، "ہو، تۄہہِ چھا پَے؟ تہٕ کَتھ وَنو، کَتھ وَنو؟ کال کوٚر مےٚ ہُمِس فون، کٔمِس چھُ ژھُنُن راز کھوٗلِتھ۔" اللہ تعالیٰ چھُ جلال یُن، دَپان چھُ، "وۄنۍ کَرَے نہٕ معاف، مےٚ ژےٚ پردٕ کوٚرُے۔" مگر أمِس لَگہِ بِہِتھ۔ ہُتہِ چھِ یِم بے عقل۔ نبی اکرم صلی اللہ علیہ وسلم فرموو حدیث پاکس منٛز، زیادٕ گہرٲیی ہٕنٛز دوستی مہ تھٲیِو۔ کیٛازِ؟ اگر کُنہِ ساتہٕ دُشمنی گٔیہِ راز کھُلنی، پتہٕ راز کھُلنس چھُ کران حضرت پیر و مرشد مفتی ایوب صٲب تشریح۔ تۄہہِ چھا پَے تِم کیٛاہ فرمان مفتی صٲب؟ دپان اگر پتہٕ أمِس کینٛہہ راز پاے لٔجی، پتہٕ گٔیَس دُشمنی، یہِ کھالہِ فیس بُکس۔ کیٛاہ کھالہِ؟ یہِ کھالہِ واٹس ایپس۔ ژےٚ چھُتھ نہٕ أمِس سورُے ووٚنمُت، ہتو، زٕ بوتلہٕ چھُس بہٕ چٮ۪وان پارکہِ منٛز۔ پگاہ گٔے نا دُشمنی، سُہ چھُ کھالان فیس بُکس، سُہ چھُ چٮ۪وان زٕ بوتلہٕ۔ پتہٕ چھُ دپان، یہِ خدایا، یہِ ژٹہِ حظ زیو پانس، مگر کرِ کیٛاہ؟ امی گژھن نہٕ پنٕنۍ راز ونٕنۍ کٲنٛسہِ، گہرٲیی دوستی نہٕ تھاوٕنۍ کینٛہہ، نہ گژھِ دُشمنی کرٕنۍ۔ اگر دُشمنی گٔے گرٕ ہٕنٛز، کتہِ حظ لیکھٕ ماجہِ لیکھٕ، بیٚنہِ لیکھٕ، پگاہ گٔے دوستی۔ کیٛاہ گٔے؟ پتہٕ منٛدچھکھ تٔمِس بٕتھِ کِنۍ، لیکھٕ چھِ تٔمِس نہٕ زیادٕ کٔرمٕژ۔ دپان، نہ دوستی گہری اچھی، نہ دشمنی گہری اچھی۔ تیٚلہِ کیٛاہ؟ اعتدال میں رہو۔ کیٛاہ رہو؟ وۄنۍ چھُ مےٚ لاسٹ کلام کرُن، مگر یہِ بوزن سٲری جوان دیانہٕ سان۔ گۄڈٕ تھٲیِو تُہۍ یاد، یہِ گۄناہ سمجھِو تُہۍ، یُس یہِ گرل فرینڈ بوائے فرینڈ چھُ نا، یہِ گۄناہ سمجھِو تُہۍ۔ وٕچھِو بلاے لگے۔ بزرگانِ دین چھُ فرماوان، اگر تۄہہِ غٲر محرم کورِ کُن اکھ نظر بُرٕ ترٛووٕ، 40 ؤرین ہٕنٛز عبادتُک نوٗر چھُ ختم گژھان۔ کۭتیاہ کالُک؟ مےٚ وَن تہٕ، اگر ژٕ سڑکہِ پٮ۪ٹھ چھُکھ بِہِتھ، چھُکھ نا؟ اورٕ آیہِ غٲر محرم کوٗر، سۄ ؤژھ تہٕ درٛایہِ۔ یہِ چھے ژےٚ تہِ پَیی کہِ أمِس چھُ نکاح کٔرِتھ۔ چھا؟ یہِ چھِ کٲنٛسہِ ہٕنٛز موج بیٚنہِ۔ ژٕ اوسُکھ ییٚتٮ۪ن، ژےٚ ٲسٕے نظر تٔمۍ سٕنٛدٮ۪ن 10 قدمن، سۄ ؤژھ تہٕ درٛاے۔ ژےٚ کیٛاہ میلیوُے نظر دِنہٕ سۭتۍ؟ بس تہِ ؤنِو مےٚ۔ اکاونٹس آیا پونٛسہٕ؟ دوٚپیا جِم چھُنہٕ یِنٕچ ضروٗرت کینٛہہ، ژےٚ کھٔژٕے پانے باڈی۔ ہاں؟ رۄپیہِ آیہِ اکاونٹس، پونٛسہٕ میلے۔ کیٛاہ سرٹیفکیٹ دِژ ژےٚ کوچِنگ سینٹر، اتھ چھِ گریجویشن کیٛاہ تام میلُن سرٹیفکیٹ؟ کہِ نیٖٹس گوٚو کالِفاے تَمہِ سۭتۍ؟ تیٚلہِ کیٛاہ؟ ایمانس ژھُنُتھ افسوس کھش کٔرِتھ اکہِ نظرِ سۭتۍ۔ بیٚیہِ ٲسۍ تھاوان یاد، نبی صٲبس نِش آو اکھ صحابہٕ صٲب، اکھ شخص، دوٚپُن، مےٚ حظ چھُ باسان خطرٕ۔ سُہ اوس شخص اکھ، دوٚپُن، مےٚ حظ باسان مےٚ چھُ پنٕنۍ گرٕ واجِنۍ تھوڑا گڑبڑی۔ سمجھ یِوان؟ یہِ اوس شخص اکھ، شخص اکھ۔ نبی صٲبو فرمووُس، ژٕ روز لُکہٕ ہٕنٛزو کوریو نِش دوٗر، اللہ تعالیٰ تھٲیی چانہِ گرٕ واجنہِ لُکہٕ ہٕنٛدیو مردو نِش کیٛاہ؟ جوان چھُ دپان، وٕچھ کیٛاہ، أسۍ گِنٛدہا لُکہٕ ہٕنٛزن کورٮ۪ن عزتس، گِنٛدہا نا؟ سانہِ بیٚنہِ گژھن آسٕنۍ تہجدس منٛز۔ یہِ چھُ آسان ژھانڈان پننٮ۪ن بیٚنٮ۪ن خٲطرٕ جاے نماز، تہجد، تسبیح نا، آبِ زمزم۔ وۄپر کورٮ۪ن ہُنٛد عزت کرِ ہا تار تار۔ ہاں، استغفر اللہ، ایسا ہو سکتا ہے؟ تُہنٛز جوٲنی چھِ امانت۔ یِم جوٲنی تھٲیِو کنٹرول۔ ہاں، شیطان بیکلٲیِو، دٔپِو، "مہ کٔرِو توبہٕ۔" یاد تھٲیِو، اگر زٔمیٖن و آسمان بَرِ گۄناہو سۭتۍ، رۄبَس ہٮ۪کھ معٲفی، رۄب چھُ معاف۔ نا اُمید چھُنہٕ گژھُن، نا اُمیدی چھَنہٕ کینٛہہ۔ رۄب چھُ پردٕ کرن وول، رۄب چھُ معاف کرن وول۔ بہتر چھُ تُہۍ کٔرِو توبہٕ۔ کیٛاہ کرو؟ بہٕ تہِ کرٕ توبہٕ، تُہۍ تہِ کٔرِو توبہٕ۔ اور دوٚیِم چیٖز، گۄناہ وَنو نہٕ پنٕنۍ، صرف توبہٕ، صرف توبہٕ۔ کُس کُس جوان وَنان بہٕ حض کرٕ توبہٕ؟ سٲری کروا انشاءاللہ؟ دۄہرٲیِو مےٚ سۭتۍ کلمہٕ۔ مےٚ روزِ اُمید اکھ، وٕچھِو بلاے لگہو۔ اگر تۄہہِ بلاے لگہو، توبہٕ کٔرِو۔ کیٛاہ کٔرِو؟ نہ تُہۍ سوٗنٛچِو۔ ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم نِش ڈِٹیل واتہِ، ہُتھ کٔنۍ دَپنَس، سرینگرٕ کِس فلٲنۍ علاقس منٛز حض گژھان صرف شراب، تتہِ آسہِ صرف بدکٲری، سُہ حض گڑٕ، ناو لگُن گوٚو نار لگُن۔ ییٚلہِ تٔمِس نبی صٲبس نِش واتہِ، شیش نہ حض، آز حض گوٚو تۄہہِ توبہٕ۔ کیٛاہ گوٚو؟ نہ، تُہۍ وٕچھِو نبی صٲبس ییٚلہِ سۄ مسکراہٹ یی، کیٛاہ یی؟ ییٚلہِ نبی صٲب خۄش گژھن، تَمہِ کھۄتہٕ چھُ اَسہِ خٲطرٕ کینٛہہ فخر، ہاں؟ پتہٕ ییٚلہِ ناو یِن ہٮ۪نہٕ، تَتہِ اوس رئیس صٲب، ہاں؟ تَتہِ اوس زید صٲب، ہاں؟ لٔوِک صٲب اوس، ایاز صٲب اوس، شبیر صٲب اوس، لقمان صٲب اوس، ہاشم صٲب اوس۔ ییٚلہِ ناو یِن ہٮ۪نہٕ، اللہ اکبر۔ نہ، نبی صٲب کوٗتاہ خۄش گژھِ۔ أسۍ کرو توبہٕ۔ کیٛاہ کرو؟ پننہِ زندگی بدلاو، صلح کرو۔ مرنس پٮ۪ٹھ ما چھُ بھروسہٕ؟ تُہی چھِو ونان death keeps no calendar، چھُو نہ ونان دۄہے انگلش پٲٹھۍ؟ یہِ چھا وننُے یوت آسان؟ خبر کۭتیاہ جوان چھِ تِم، یِم کالہٕ شۄنٛگۍ، کالہٕ۔ صُبحن اوسُکھ مشورٕ تہِ کوٚرمُت، دوٚپُکھ، "نہ، صُبحن گژھو کوچِنگ سینٹر جلدی پہنی، صُبحن چھُ ہُمِس سر سُنٛد کلاس۔" راتھ کیُتھُے گوٚو ہارٹ اٹیک، کالے گُزریو۔ چھا؟ کۭتیاہ جوان چھِ تِم، یِم کالہٕ گٔے بدکٲری منٛز مُبتلا، دوٚپُکھ، "صُبحن کرٕ بہٕ وۄنۍ غسل، وۄنۍ کرو صُبحن توبہٕ۔" پلو تہِ تھٲیِن کٔڑِتھ۔ کیٛاہ تھٲیِن؟ گیٖزرس تھوٚوُن سُچ تہٕ تُہۍ دوٚپُن، "پگاہ گوٚو سرٛان کرُن، بیٚیہِ گوٚو توبہٕ کرُن تہٕ بس، یہِ گوٚو آز لاسٹُک گۄناہ۔" نہ، رٲژ سٕنٛز 12 بجے ملکُل موت آو، بے غسلٕے آوُس موت۔ کۭتیاہ جوان چھِ تِم، یِمو شراب چیوٚو۔ کیٛاہ چیوٚوُکھ؟ دوٚپُکھ، "آز گٔے لاسٹ بوتل۔" کیٛاہ گٔے؟ پگہٕے پٮ۪ٹھ نہٕ کینٛہہ۔ پھٕٹرٲوٕن ہے بیٛاکھ بوتلے پھٕٹرٲوٕن۔ دوٚپُن، "پگاہ لگاو وۄنۍ توبہٕ، مگر آز نہٕ کینٛہہ۔" راتھ کیُتھ زن کھٔژ ٹیٹھ۔ دوٚپُن، "پگاہ لگاو توبہٕ۔" کیٛاہ لگاو؟ راتھ سٕنٛزِ 1 بجے آو ملکُل موت۔ میلیا ٹایم نہ میلیا، اکھ اکھ دۄہ چھُ قۭمتی، اکھ اکھ راتھ چھِ قۭمتی۔ چھا انشاءاللہ؟ کُس چھُ دَپان بہٕ کرٕ توبہٕ تیٚلہِ انشاءاللہ؟ تُہۍ تُلِو اَتھٕ تھوٚد، آز کرو أسۍ وعدٕ اکھ انشاءاللہ۔ اشہد ان لا الہ الا اللہ واشہد ان محمدا عبدہ ورسولہ۔ أسۍ چھِ گوٲہی دِوان۔ سون معبود برحق چھُ اللہ تعالیٰ۔ حضرت محمد صلی اللہ علیہ وسلم سٲنۍ آخری رسول۔ أسۍ چھِ توبہٕ کران شرکس، کفرس، بدعتن، بے نمٲزی، قرآن نہ پرنس، غلط تعلقاتن، غلط افیئرسن، بدکٲری، زار گِنٛدنس، حرام کھٮ۪نس، نشہٕ کرنس، کٲنٛسہِ دھوکہٕ دِنس، اپُز وننس، سنگنگ کرنس، سنگنگ بوزنس، ڈریم الیون گِنٛدنس۔ یا اللہ، سون توبہٕ تھاو قبول، اسہِ کر عطا استقامت دینس پٮ۪ٹھ، بیٚیہِ ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان۔ یا اللہ، سون توبہٕ تھاو قبول۔ مےٚ روزِ اُمید۔ کوچنگ سینٹرن منٛز أنِو تُہۍ انشاءاللہ انقلاب نا۔ کوئی برائی نہیں کرے گا۔ کوئی کرے گا، اس کو وہی سمجھائیں گے۔ نہیں، یہ اچھا نہیں ہے، ٹھیک ہے انشاءاللہ۔ مطلب تُہۍ مٲنِو، مےٚ تانۍ اوس تۄہہِ تانۍ واتناوُن، مےٚ تانۍ اوس تۄہہِ تانۍ، تُہۍ چھِو ذمہٕ دار وۄنۍ۔ جہاں بھی جاؤ گے آپ کیا ہو؟ ذمہ دار ہو انشاءاللہ، ٹھیک؟ اور یتھ جوان طبقس ونہٕ بہٕ، جب جب آپ سنو گے نا کوئی مجلس ہے یہاں دینی، آپ اٹینڈ کیا کرو، ٹھیک ہے بیٹا؟ آپ کو ضرورت ہے، آپ طالب علم ہو نا، آپ پڑھ رہے ہو، اللہ آپ کو کامیاب کرے۔ مجھے آپ پر امید رہے گی اور انشاءاللہ آپ سے وعدہ کرتا ہوں، کوئی دعا ایسا نہیں کروں گا، ہاتھ نہیں اٹھاؤں گا جس میں آپ سب کو یاد نہیں رکھوں گا۔ انشاءاللہ۔ اللہ آپ کو بڑا عہدہ عطا کرے، کامیابی کرے۔ دعا کرو۔ الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين۔ یا اللہ، سٲنِس حالس پٮ۪ٹھ کر رحم، سٲنۍ خطا کر معاف، سانہِ لغزش کر معاف۔ یتھ مجمس ہدایت، یِمن نوجوانن ہدایت، یِہنٛز زندگی بدلاو، یِہنٛز جوانی بدلاو۔ یا اللہ، جوان لاگُکھ نمازن کُن، جوان لاگُکھ قرآنس کُن، جوان لاگُکھ دینس کُن۔ یا اللہ، دینٕچ درد کر عطا۔ یا اللہ، نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز درد کر عطا، تقویٰ کر عطا، پرہیزگٲری کر عطا۔ یا اللہ، اخلاص کر عطا، للہیت کر عطا، تکبر نِش نجات، ذلیل گژھنہٕ نِش نجات، رسوٲیی نِش نجات، عزت دارین کر عطا۔ یِم طلبہ کرُکھ کامیاب، یِمن کر کامرٲنی عطا، یِمن کر کامیابی عطا، یِمن کر مضبوط ذہن عطا، یاد کرُن کرُکھ سہل تہٕ آسان، یِمن کر صحیح فہم عطا۔ تمام کتاب سمجھنُک یا اللہ، یہِ کرُکھ سہل تہٕ فہم، آسان کرُکھ یا اللہ۔ یِم بناوُکھ حافظ قرآن، حامل قرآن، عامل قرآن، عالم دین۔ یا اللہ، یِم بناوُکھ مٲلِس ماجہِ خٲطرٕ فخرُک ذٔریعہٕ، عزتُک ذٔریعہٕ، ہدایتُک ذٔریعہٕ، آخرتس منٛز نجاتُک ذٔریعہٕ۔ یِمن دِ پننِس مٲلِس ماجہِ پونٛسن قدر کرنُک توفیق۔ وقتس بناوُکھ قدردان، علمس بناوُکھ قدردان، دینس بناوُکھ قدردان، نمازن بناوُکھ قدردان، قرآنس بناوُکھ قدردان۔ یِم سانہِ باقٕے ہمشیر چھِ اتہِ پران، یا اللہ، تِمن تہِ کامیٲبی، تِہنٛدِس عزتس رٲچھ، عصمتس رٲچھ، پردس رٲچھ، پاک دامنی کرُکھ عطا۔ یتھ سٲرسٕے مجمس ہدایت، بیمارن شفا، گرن اندر یِم بیمار تِمن شفا، ہسپتالن اندر بیمار تِمن شفا، حاضر بیمارن شفا، گرن اندر یِم بیمار تِمن شفا، لا علاج بیمارن شفا، گٔمتٮ۪ن ارواحن مغفرت، سٲنِس مٲلِس ماجہِ مغفرت، نانہِ بٕڈببس مغفرت، بیٚنٮ۪ن باین یارن دوستن مغفرت، ییٚتہِ کانٛہہ رشتہٕ دارا گُزریومُت تِمن مغفرت، تِہنٛزٕ قبرٕ پُرنور، یس یہِ حاجت سُہ کر روا، نیک تمنا کر پوٗرٕ، نیک آرزو کر پوٗرٕ۔ یِمن بچن چھِ کٕم کٕم خواب دِلن منٛز، یا اللہ، یِم کرُکھ کامیاب۔ یُس یِمن لک چھُ بُتھِ تھوٚمُت، یا اللہ، یِم کرُکھ کامیاب۔ یِمن کر کامیٲبی عطا، یِمن کر کامرٲنی عطا۔ یِہُنٛد وقت بچاو ضایع گژھنہٕ نِش، یِہُنٛد پونٛسہٕ بچاو ضایع گژھنہٕ نِش۔ یا اللہ، بے اولادن صالح اولاد، بے جوڑن صالح جوڑ، پتھر پیمتن دستگیری، کورِ مالٮ۪ن پردٕ پوشی، گوٚبرٕ مالٮ۪ن یٲری۔ واریاہ بچہِ چھِ سحرٕکۍ شکار، سحر نِش نجات، جادوگرن ہٕنٛدۍ جادوٕ نِش نجات، جناتن ہٕنٛدۍ اثراتو نِش نجات۔ یا اللہ، ظٲلمن ہٕنٛدۍ ظُلمہٕ نِش نجات۔ یا اللہ، قہر نِش نجات، حسد نِش نجات، کبر نِش نجات۔ یا اللہ، تقویٰ کر عطا، پرہیزگٲری کر عطا، یہِ مۄنٛگ تہِ کر عطا، یہِ مۄنٛگُن پزِ ہا، مۄنٛگنہٕ تہِ کر عطا۔ یتھ سٲرسٕے علاقس ہدایت، جوانن ہدایت، جوان کورٮ۪ن ہدایت۔ یا اللہ، یتھ سٲرسٕے علاقس ہدایت، شراب نِش نجات، شراب نِش نجات، شراب نِش نجات، بینڈ باجا نِش نجات، نبی سٕنٛدِ بغاوتہٕ نِش نجات، اہلِ بیتن ہٕنٛدِ بغاوتہٕ نِش نجات، صحابہٕ صٲبن بزرگانِ دین ہٕنٛدِ بغاوتہٕ نِش نجات۔ یا اللہ، سۄ ہدایت کر ییٚمہِ پتہٕ نہٕ گمراہ گژھو کینٛہہ۔ اسہِ زٲلۍ نہٕ قبرِ منٛز کینٛہہ، اسہِ زٲلۍ نہٕ جہنم کِس نارس کینٛہہ۔ یِم سٲری دعا کر قبوٗل۔ پتہٕ فعلِ رسول مقبول۔